السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوس آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس وائرل ویڈیو کلپہِ متعلق ریئیکشن دِنہٕ وٲلۍ، یُس ویڈیو کلپ تُہۍ زن ہیٚکِو سکرین پٮ۪ٹھ وٕچھِتھ۔ دوستو، یہِ ویڈیو کلپ چھِ وٕنکیٚنس ہر جایہِ وائرل چلان، یعنی وائرل کیٛازِ چھِ چلان؟ اتھ ویڈیو کلپہِ منٛز ہیٚکِو تُہۍ وٕچھِتھ اکھ کوٗر، سۄ اکھ کوٗر ییٚمِس زن پردس تل اوس بِہُن۔ دوستو، سُے کوٗر چھِ کھُلے عام چرس مُران۔ انسان چھُ گۄڈٕنیتھ منٛدچھان یہِ وٲڈ چرس وننس سۭتۍ، کیازِ کہِ دوستو، یہِ چھِ اکھ سۄ بدکٲری، ییٚمہِ سۭتۍ سٲنۍ نوجوان نسل چھِ وٕنکیٚنس گٔمٕژ برباد۔ مےٚ تھوٚو یہِ ویڈیو کلپ توے بلر، کیازِ کہِ بہٕ چھُس نہٕ یژھان أمۍ سٕنٛز پہچان گژھِ گژھٕنۍ، یہِ کُس کوٗر چھِ۔ یہِ ویڈیو کلپ چھِ ہر کُنہِ سایٹہِ پٮ۪ٹھ وٕنکیٚنس وائرل چلان۔ آج سے تقریباً 1400 سال پہلے عرب کی زمین پر لڑکیوں کو زندہ دفنایا جاتا تھا، لیکن ہمارے نبی کے آنے کے بعد یہ واضح ہو گئی کہ اسلام میں عورتوں کا کیا مقام ہے۔ اس نے عورتوں کو تخت ذلت سے اٹھا کر تخت عزت پر بٹھا دیا۔ اس نے لڑکیوں کو سونے سے بڑھ کر کہا۔ مگر دوستو، افسوس سے یہ کہنا پڑتا ہے، آج وہی لڑکیاں، آج وہی عورتیں، میں سبھی کی بات نہیں کرتا ہوں، مگر کچھ لڑکیوں نے ہمارا سماج خراب کیا ہے۔ مگر آج بدقسمتی سے وہی لڑکیاں اس سونے کو بیچ کر، کھلے آسمان کے نیچے بیچ کر بہت بڑی غلطی کر رہی ہیں۔ کاش لڑکیاں اپنے مقام کو سمجھ پاتی، کاش اس مقام دینے والے کو مقام کو سمجھ پاتی تو ان کو کل شرمندگی نہ اٹھانی پڑتی، تو کل قیامت کے دن ان کو رسوا نہ ہونا پڑتا۔ وۄنۍ کٔرۍزیو خۄدایَس کُن یِہے دُعا کہِ خۄدا صٲبا، یِم تہِ سٲنۍ نوجوان نسل چھِ، چاہے کورِ ٲسِن تِم یا لڑکہٕ، یعنی خۄدا صٲبا یِمن بچاو غلط کامہِ نِش۔ باقٕے دوستو، اگر کانٛہہ انفارمیشن آسیو یا کینٛہہ آسیو وَنُن اَتھ متعلق، کومنٹ سیکشن منٛز ؤنۍزیو ضروٗر۔ بیڈ کومنٹس کٔرۍزیو نہٕ کِہیٖنۍ، بیڈ کومنٹس چھِو تُہۍ واریاہ کران، بہٕ چھُس نہٕ توکُن سَنان کِہیٖنۍ۔ یُس اَصٕل کومنٹ چھُ آسان، تَتھ چھُس بہٕ لایک اکھ دِوان۔ وۄنۍ دِیِو بٲیِس اِجازت، خدا حافظ۔